ییٚلہِ کانٛہہ ہدایتس پٮ۪ٹھ چھُ نیران تہٕ گژھِ سُہ ہدایتسٕے پٮ۪ٹھ۔ تہٕ تَمہِ پتہٕ کربلاہن ہٲوۍ کہِ دُنیاہس منٛز چھِ ترٛیٚیہِ قٕسمہِ لُکھ، یا چھِ اہلِ رُشد، نتہٕ چھِ اہلِ رکود، نتہٕ چھِ اہلِ انحطاط۔ تَمہِ پتہٕ کوٚر مےٚ عرض کہِ رُشد کُس ہیٚکہِ لٔبِتھ، ہدایت کُس ہیٚکہِ لٔبِتھ، برونٛہہ کُس ہیٚکہِ پٔکِتھ، ییٚمِس منٛز ژور خصٲیل موجوٗد آسن۔ تہٕ ژوٗرِم خصلت کٔر مےٚ راتھ بیان پننہِ طالبہِ علمانہ لحاظ۔ کربلہُک اکھ بوٚڑ بارٕ سبقہ اکھ چھُ درسِ عزت، درسِ غیرت تہٕ درسِ عزت۔ اگر تۄہہِ ذہن نشین آسہِ، مےٚ کوٚر راتھ عرض کہِ غٲرتس چھِ ترٛےٚ قٕسم۔ غٲرت یا غیرت یتھ ونان چھِ اصلی پٲٹھۍ، کٲشِر پٲٹھۍ چھِ أسۍ لہجہٕ حساب ونان غٲرت۔ غیرت یا آسہِ غیرتِ قومی، قومُک غٲرت، قومی غٲرت، نتہٕ آسہِ غیرتِ ناموسی، پننِس ناموس، اہل و عیال، بیٚنہِ، ماجہِ نسبت غٲرت، نتہٕ آسہِ غیرتِ دینی، دیٖنس نسبت غٲرت۔ اکثر چھُ اسہِ منٛز لبنہٕ یِوان قومی غٲرت چھُ، ناموسُک غٲرت تہِ چھُ، مگر دینی غٲرت چھُ نہ آسنس برابر۔ قومی لیولہِ ہُنٛد غٲرت کیٛاہ چھُ اسہِ منٛز؟ اگر سانہِ مادرِ زبان خلاف کانٛہہ کینٛہہ ونہِ یا کانٛہہ اقدام کرِ، أسۍ چھِ تتھ خلاف آواز تُلان۔ گۄڈٕ کتہِ تُلان تتھ پٮ۪ٹھ تہِ آواز؟ بہرحال، یا سٲنِس ملیتس خلاف۔ بیٛاکھ غیرت ہا اکھ چھُ ناموسُک غیرت، پننہِ عیالس نسبت غیرت، یتھ فرمووُے رسول نازنینن صلی اللہ علیہ وآلہ وسلمن کہِ ییٚمِس منٛز نہٕ یہِ غیرت آسہِ، تٔمِس چھُنہٕ خۄداے پسنٛد کران کینٛہہ۔ راتھ کوٚر مےٚ پتہٕ سُہ واقعہ تہِ عرض، کینٛہہ مشرک یِمن پھٲسۍ لیٚچھمٕژ ٲسٕکھ، تہٕ جبرائیل امین آو، دوٚپُن، یا رسول، أمِس أکِس نفرس مہٕ دِیِو یِمن منٛز پھٲسۍ کینٛہہ۔ پتہٕ ییٚلہِ سُہ بچووُکھ پھاسہِ تل، تٔمۍ کوٚر عرض رسول نازنینس، حضرت نبی مکرم صلی اللہ علیہ وآلہ وسلمس، یا رسول، بہٕ کیٛازِ آس یَلہٕ ترٛاونہٕ؟ دوٚپنس، ژےٚ منٛز چھِ پانٛژھ خصلت، بہادُر چھُکھ، پٔزۍ زیور چھُکھ، بیٚیہِ چھِ اکھ خصلت، غیرتِ شدید چھی ژےٚ پننِس ناموسس نسبت۔ ژٕ یژھکھ نہٕ چٲنۍ بیٚنہِ گژھِ نٮ۪بر نیرٕنۍ، چانہِ کورِ یا ماجہِ کُن گژھِ کانٛہہ غلط نگاہ تُلُن، ژےٚ چھی نہٕ یہِ برداشت گژھان کِہیٖنۍ۔ یہِ گوٚو غٲرت۔ مُسلمانَس منٛز گژھِ غٲرت آسُن۔ غٲرت چھُ بوٚڑ چیٖز۔ تہٕ اکھ حدیث اکھ چھُ مزٕ اَتھ بریکٹس منٛز۔ امام جعفر صادق علیہ الصلوۃ والسلام سُنٛدُے حدیث چھُ، سۄ خاتوٗنہ، تٔمِس گژھِ نہٕ زٕہٕنۍ تہِ عذابِ قبر۔ کٔمِس؟ تٔمِس خاتوٗنہِ گژھِ نہٕ زٕہٕنۍ تہِ عذابِ قبر، یۄس خاندار سٕنٛدِس غٲرتس پٮ۪ٹھ برداشت کرِ۔ یہِ چھُ غٲرتُکُے مسلہٕ اکھ، ناموسُک غٲرت۔ مثال، خاندارس چھُ غیرت، دپان چھُس، ہے، ژٕ مہٕ نیر یِتھ پٲٹھۍ سڑکہِ پٮ۪ٹھ کینٛہہ۔ ہُمِس اوس عادت نیرنس امہِ برونٛہہ، مگر تٔمۍ کوٚر خاندار سٕنٛدِس اتھ غٲرتس پٮ۪ٹھ لبیک، دوٚپنس، ٹھیٖک چھُ، بہٕ نیرٕ نہٕ کینٛہہ۔ أمِس خاندارنہِ چھُنہٕ قبرِ منٛز عذابِ قبر کینٛہہ۔ صریح حدیث چھُ یہِ صادق آل محمد سُنٛد۔ مےٚ کوٚر عرض کہِ بیٛاکھ گوٚو غیرتِ دینی، یُس نہ آسنس برابر چھُ اسہِ منٛز۔ ییٚمِس انسانس منٛز غٲرت آسہِ، سُے چھُ عزت دار۔ ییٚمِس انسانس منٛز غٲرت آسہِ، سُے چھُ عزت دار۔ غٲرت آسٮ۪س نہٕ، تیٚلہِ ہیٚکہِ نہٕ یہِ تہِ عزت دار بٔنِتھ کینٛہہ۔ غٲرتُے چھُ انسانس عزتٕچ صفت دِوان۔ مشہوٗر جملہٕ چھُ حضرت سید الشہداء امام عالی مقام حضرت امام حسین علیہ الصلوۃ والسلام۔ سید کائنات۔ مخصوصاً سٲیِل سٕنٛدِس نیتس پٮ۪ٹھ أمۍ سٕنٛدِ حاجات روٲیی خٲطرٕ ہدیہ صدیقہ طاہرہ فاطمۃ الزہرا بلند صلوات۔ مشہوٗر جملہٕ سید الشہداء سُنٛد عزتس متعلق، موت فی عز خیر من حیات فی ذل۔ عزتٕچ موت چھےٚ ذلتٕچ زندگی کھۄتہٕ۔ سۄ موت یۄس عزتہٕ سان میلہِ، یتھ منٛز غٲرت آسہِ، عزت آسہِ۔ اگر دُنیاہس منٛز ژےٚ کانٛہہ چیٖز پیٚیی اتھٕ یَلہٕ تہِ ترٛاوُن، ژھٕنُس بلاے، مےٚ چھُنہٕ ضوٚرتھ، مگر عزت چھُ مےٚ ضوٚرتھ۔ ژٕ چھُکھ اسلام کِس نگاہس منٛز پسندیدہ انسان۔ یہِ تھاو ژٕ لیکھِتھ پننہِ جایہِ۔ کُنہِ ساتہٕ چھُ انسان دپان، وقتی فٲیدٕ رٹنہٕ خٲطرٕ، دُنیہٕچ کانٛہہ نعمت رٹنہٕ خٲطرٕ عزتس لگان داوس پٮ۪ٹھ، مگر دُنیہٕچ نعمت نہٕ یَلہٕ ترٛاوان۔ یہِ چھُنہٕ اسلام کِس نظرِ منٛز، اسلام کِس نگاہس منٛز کانٛہہ متدین انسان یِوان ماننہٕ کینٛہہ۔ صحیح انسان چھُنہٕ یہِ۔ مومن تہٕ مردِ حُر گوٚو سُے، جوان مرد گوٚو سُے یُس نہٕ عزتس پننِس پٮ۪ٹھ کمپرومایز کرِ کِہیٖنۍ۔ عزت چھُ دۄیہِ رٔنٛگۍ۔ امام حسین چھُ فرماوان علیہ الصلوۃ والسلام، سۄ زندگی یۄس ذلتس منٛز گُزارنہٕ یِیہِ، بے عزتی منٛز گُزارنہٕ یِیہِ، تَمہِ کھۄتہٕ بہتر چھُ مرُن عزتہٕ سان۔ امام عالی مقام علیہ السلام چھِنہٕ فرماوان کہِ عزتٕچ زندگی گوٚو درس چھُ کربلا دیوٲنی عزتُک درس۔ حتیٰ کہِ مقتلن منٛز چھُ لیکھِتھ، مصٲیبن منٛز چھُ لیکھِتھ، دردس منٛز یہِ پران چھِ أسۍ مجالسن منٛز، ییٚمہِ وِزِ گُرِ ویسرو سید الشہداء، رویہِ نازنیٖن پیوٚس خاکس پٮ۪ٹھ، گش گوس، أچھ وچن، پتہٕ مٕژرایَن بیٚیہِ نظر ترٲوٕن خٲمہٕ گاہ کُن۔ یہِ کیٛاہ چھُ؟ غیرت۔ ییٖتِس کالس امام حسین علیہ الصلوۃ والسلام سٕنٛدِس بدنس منٛز شاہ باقٕے اوس، تیٖتِس کالس اوس نہٕ خٲمہٕ گاہ کُن وٕچھان تہِ کٕہٕنۍ۔ یہِ گوٚو غیرت، یہِ گوٚو غیرت، یہِ گوٚو عزت۔ ییٚلے انسانس أنٛدٕرۍ کِنۍ پانس عزت آسہِ، تیٚلے دِیہِ نٮ۪بر سُہ بیٚکِس عزت۔ شہید مطہریَن چھِ اکھ کتاب لیٖچھمٕژ، شہید مرتضیٰ مطہری رحمۃ اللہ علیہ، حیات معنوی یا معنوی زندگی چھُ اتھ اردو پٲٹھۍ ترجمہٕ گوٚمُت۔ سُہ چھُ دپان، کیازِ چھُ اکھ انسان کران بیٚکِس نفرس ظُلم؟ یہِ چھُ آسان أنٛدٕرۍ کِنۍ پانہٕ اصلی غلام بنیومُت، پننٮ۪ن خواہشاتن ہُنٛد غلام بنیومُت، توے چھُ یہِ انسان بیٚکِس بناوان غلام پتہٕ۔ یُس أنٛدرٕ آزاد آسہِ نا، پننہِ خواہشات تل آزاد گوٚمُت، سُہ چھُنہٕ پتہٕ بیٚکِس غلام بناوان، سُہ چھُ بیٚکِس تہِ کران کیٛاہ؟ آزاد۔ یِہوٚے کتھ چھِ سید الشہداء کربلاہس منٛز ونان، اگر نہٕ تُہۍ وۄنۍ دیٖندار تہِ چھِو کِہیٖنۍ، تِمن ونان، یِم اورٕ مدِ مقابل لشکر چھِس، اگر نہٕ دیٖندار تہِ چھُ کِہیٖنۍ، توتہِ روٗزِو دُنیاہَس منٛز ہُر، توتہِ روٗزِو دُنیاہَس منٛز آزاد، دُنیٲیی زندگی منٛز تہِ روٗزِو آزاد۔ کربلہُک بوٚڑ درس چھُ عزت۔ تہٕ عزتس، ییٚلہِ عزتٕچ تعریٖف أسۍ کرو، سُہ جملہٕ چھُ ساروی کھۄتہٕ بوٚڑ جملہٕ امام حسین علیہ السلام۔ ییٚلہِ دوٚپہس، "أسۍ ماروتھ ژٕ، بیعت کر"، دوٚپنکھ، "الا"، الا گوٚو خبردار، خبردار، "الا و ان الدعی ابن الدعی"، نابکار، دعیس چھُ کٲشِر پٲٹھۍ ترجمہٕ تھوڑا غلط پہمتھ۔ دعی چھُ یِوان تٔمِس وننہٕ، ییٚمہِ سٕنٛدِس مٲلِس نسبت آسہِ مشکوٗک، أمِس کُس چھُ مول۔ کیٛاہ صحیح؟ اردو پٲٹھۍ چھِ کران نابیکار، نابکار سُنٛد نیٚچوٗ نابیکار۔ کُس؟ عبید اللہ ابن زیاد۔ عبید اللہ ابن زیادس متعلق چھُ یِوان وننہٕ، یہِ اوس سُہ نفرا اکھ، پَیی ٲس نہٕ أمِس کُس چھُ اصلی حقیٖقی مول۔ عبید اللہ ابن زیاد۔ عبدالکریم مشتاق چھُ اکھ کتاب لیکھن وول پاکستانُک۔ تٔمۍ چھِ کتابہٕ لیچھمٕژ لعین ابن لعین۔ بہرحال، عبید اللہ ابن زیاد، یہِ چھُ اکھ زبردست کریکٹر اکھ، ییٚمِس نہٕ کانٛہہ وُکھتٕے ٲس پننِس معاشرس منٛز۔ پتہٕ آیہِ أمِس وُکت دِنہٕ، پتہٕ کوٚر أمۍ پنُن خلیفہٕ، پنُن بادشاہ رٲضۍ تھاونہٕ خٲطرٕ کینٛہہ تہِ۔ أمِس پیوٚو امام حسین تہِ قتل کرُن، مگر ہُہ گوٚژھُم رٲضۍ روزُن تاکہِ مےٚ میلن تھٔدۍ تھٔدۍ پوسٹ۔ گوٚو تتھ منٛز کامیاب، اینڈس موٗد یہِ بُرٕ حالتس منٛز۔ تۄہہِ گژھِ یہِ پَے آسٕنۍ، کربلا گوٚو 61 ہجری منٛز۔ 61 ہجری، عاشورہ کہِ دۄہ، 10مہِ محرمہٕ کہِ دۄہ، دِگرس بٲگۍ، پیٚشنہِ پٮ۪ٹھ دِگرس تام آو سید الشہداء شہید کرنہٕ۔ منٛزباگ 62، 63 تہٕ 64۔ 64 ہجری منٛز یِہوٚے عاشورہ ووت، یِہوٚے 10 محرم ووت، سُے دِگرُک ٹایم ووت، حضرت مختار سٕنٛدِس حُکمس پٮ۪ٹھ آو عبید اللہ ابن زیاد مارنہٕ۔ یہِ چھُ انتقام کتھ چھِ ونان، چھا پِن پوینٹ انتقام۔ ییٚمہِ دۄہ 61 ہجری منٛز امام حسین علیہ السلام شہید گٔژھتھٕے تٔمۍ سُنٛد سر آیو کوفہ واتناونہٕ عبید اللہ ابن زیاد ملعونس برونٛہہ کنہِ۔ تمے دۄہ 4 ؤری بعد آو ابن زیادُن سر واتناونہٕ حضرت مختارس برونٛہہ کنہِ۔ یہِ چھُ خۄدایس تگان ہاوُن۔ امام حسین تہِ درٛاو ییٚمہِ دُنیا، ابن زیاد درٛاو ییٚمہِ دُنیا۔ فرق چھےٚ ہُمہِ دُنیا نیرنس تہٕ یتھ دُنیاہس نیرنس۔ امام حسین علیہ الصلوۃ والسلام درٛاو، سُرخ روٗ، ہمیشہِ خٲطرٕ روٗد زِندَے۔ ہُہ درٛاو ملعوٗن، ظُلم تہٕ ستم کران کران ٲخرس پٮ۪ٹھ عزت۔ ہُمِس آو عزت نصیٖبس، ییٚمِس آو ذلت نصیٖبس۔ یِہوٚے کتھ چھُ امام حسین عزتس متعلق فرماوان عبید اللہ ابن زیاد نِس جوابس۔ دپان چھُس، الا و ان الدعی ابن الدعی، دعی سُنٛد نیٚچوٗ دعی۔ دعیس ووٚن مےٚ معنی۔ قد رکضنی، أمۍ ترٛووُس بہٕ بین اثنتین، دۄن وتن منٛز۔ مےٚ دِژنن زٕے اوپشن۔ کیٛاہ دوٚپنم؟ یا کر بیعت، نتہٕ چھُے خوٗن دیُن۔ قد رکضنی بین اثنتین، بین الصلۃ والذلۃ، بین الصلۃ والذلۃ۔ دوٚپنم، اکھ چھِ ذلتٕچ وتھ، بیٛاکھ چھِ عزتٕچ وتھ۔ امام عالی مقام فرماوان، مےٚ چھُ عزتٕچ ماجہِ ہُنٛد شیٖر چوٚمُت، بہٕ کرا ذلت قبوٗل؟ ہیہات۔ ہیہات کیٛاہ گوٚو؟ دوٗر چھُ مےٚ نِش۔ یعنی اصلی کنسپٹے چھُنہٕ ذلتُک مےٚ نِش۔ ہیہات من الذلۃ، مےٚ نِش چھِ ذلت واریاہ دوٗر۔ بہٕ ہٮ۪کہٕ نہٕ ذلت، ننگ، عار برداشی کٔرِتھ۔ ییٚمہِ عزتٕچہِ ماجہِ ہُنٛد دۄد چوٚو، سُہ ہیٚکہِ نہٕ ذلت برداشت کٔرِتھ کینٛہہ۔ امام حسین علیہ السلام سُنٛد یہِ رتھ دیُن، خوٗن دیُن، یہِ چھُ اَسہِ عزت ہیٚچھناوان، وقار ہیٚچھناوان، غٲرت دِوان۔ تہٕ امام حسینُن شیعہ ہیٚکہِ نہٕ بے غٲرت ٲسِتھ کینٛہہ۔ امام حسینُن شیعہ ہیٚکہِ نہٕ بے عزت ٲسِتھ کینٛہہ۔ امام حسین شیعس برونٛہہ کنہِ اگر غٲرتُک مسلہٕ آسہِ، سُہ دِیہِ زُو پنُن، خوٗن پنُن، مگر غٲرتس پٮ۪ٹھ تہٕ عزتس پٮ۪ٹھ کرِ نہٕ کمپرومایز کِہیٖنۍ۔ توے چھُ اکھ کرسچنن ہُنٛد بوٚڑ بار اکھ لیکھک، اکھ آتھر، اکھ اینٹونیو بارا چھُ أمِس ناو۔ یہِ چھُ لیکھان پننہِ کِتابہِ، کِتابہِ چھُ ناو الحسین فی الفکر المسیحی۔ اتھ منٛز چھُ یہِ لیکھان، امام حسینن ہیٚچھنو مےٚ ظُلمس خلاف عزتہٕ سان کِتھ پٲٹھۍ چھُ یِوان اِستادٕ روزنہٕ۔ گوٚو کربلا پٮ۪ٹھ چھُ بوٚڑ بار درسا میلان، سُہ گوٚو عزتُک درس۔ قرآن مجید فرماوان، سورہ زخرف، آیت نمبر 54، 54۔ دپان، تۄہہِ چھو پاے فرعون کِتھ پٲٹھۍ گوٚو کامیاب حکوٗمت کرنس پٮ۪ٹھ؟ فرعون گوٚو اَوٕ مۄکھٕ کامیاب لُکن کل دگنس پٮ۪ٹھ۔ فاستخف قومه فاطاعوه۔ تٔمۍ وول لُکن مۄل بۄن، أنٛدرۍ کِنۍ بنٲوِن بے عزت۔ دوٚپُن، تۄہہِ چھُو نہٕ مۄلا اصلی، لُکو مون تہِ، اَسہِ چھُنہٕ شاید مۄل کِہیٖنۍ۔ پتہٕ دوٚپُکھ، چلو ٹھیٖک چھُ، وۄنۍ کانٛہہ صٲب کھٔسۍتن، فرعون کھٔسۍتن، کلہٕ چھُ اَسہِ توتہِ دگناونُے پانس، وۄنۍ دگناوو أمۍ سٕے اَتھِ۔ دُنیاہس منٛز یِم یِم تہِ ظٲلِم حُکمران آے، تِمو کِتھ پٲٹھۍ گٔے کامیاب حکوٗمت کرنس پٮ۪ٹھ، کلہٕ دگنس پٮ۪ٹھ لُکن؟ تِمو اوس لُکن أنٛدرۍ کِنۍ نِوان عزتُک سپرٹ نٮ۪بر کٔرِتھ۔ ییٚمِس تہِ اِنسانس عزتُک سپرٹ نٮ۪بر یی کڑنہٕ، پتہٕ چھُ یہِ لوٚت بنان، أمِس ہیٚکہِ کانٛہہ تہِ کلہٕ دٔگِتھ۔ یی کوٚر یزیدن تمہِ وِزِ۔ أمۍ بنٲوۍ لُکھ بے عزت۔ فرعون تہِ اوس یی کران، لُکن بناوان بے عزت۔ ییٚلہِ تُہۍ وٕچھان چھِو وٕنکیٚس ہندوستانس منٛز 500 رۄپین چھُ ووٹ یِوان کٕننہٕ، چھُنہ یِوان کٕننہٕ؟ بِریٲنۍ پلیٹس پٮ۪ٹھ چھِ لُکھ ترٛاوان ووٹ أکِس پننِس ییٚمِس چُناوان۔ ژوٗر کٔرۍ کٔرۍ چھِ لُکھ بنان ؤزیٖر، ژوٗر کٔرۍ کٔرۍ چھِ سٹیٹ یِوان زیننہٕ، ژوٗر کٔرۍ کٔرۍ چھِ ریاستن یِوان قبضہٕ کرنہٕ۔ امہِ تلہٕ کیٛاہ چھُ تۄہہِ باسان؟ لُکھ چھِ لوٚتۍ گٔمٕتۍ، یِمن چھُنہٕ أنٛدرۍ کِنۍ غٲرت روٗدمُت۔ ییٚلہِ تہِ غٲرت مۄکلہِ، ظٲلِم روزِ کلہٕ دگنس۔ ییٚلہِ تہِ غٲرت مۄکلہِ، ظٲلِم روزِ کلہٕ دگنس، ظٲلِم کھسہِ کلہٕ دگنس پٮ۪ٹھ تختس۔ مگر امام حسینن دوٚپ، بہٕ دِمہٕ پننہِ خوٗنہٕ سۭتۍ غٲرت۔ تۄہہِ چھُو غٲرت مۄکلیومُت، وۄنۍ دِمو بہٕ غٲرت۔ امام حسینن دیُت پنُن رتھ، پنُن خوٗن غٲرتس پٮ۪ٹھ۔ ژور نِشٲنی۔ اسہِ کتہِ ترِ فکرِ عزت دار کُس چھُ تہٕ عزت دار کُس چھُنہٕ؟ کٔمِس منٛز چھُ غٲرت؟ دپان زٕ نِشٲنی گژھن أمِس منٛز آسٕنۍ۔ زٕ نِشٲنی۔ ییٚلہِ ژےٚ وٕچھُن چھُے نا، ٹیسٹ چھُے نا کرُن کٔمِس منٛز چھُ غٲرت، کٔمِس منٛز چھُنہٕ غٲرت، ژٕ وٕچھ زِ زٕ نِشٲنی چھِ آسان منٛز کِنہٕ نہ۔ اگر زٕ نِشٲنی منٛز چھس، أمِس چھُ غٲرت منٛز، أمِس چھُ عزت منٛز۔ اگر نہٕ یِم زٕ نِشٲنی چھس کِہیٖنۍ، تیٚلہِ چھُس نہٕ عزت منٛز کِہیٖنۍ۔ عزت چھُ ییٚلہِ منٛز آسہِ، تیٚلہِ نیرِ نٮ۪بر تہِ۔ گۄڈٕنِچ نِشٲنی گٔے شجاعت، بہادُری۔ یہِ گژھِ ہٮ۪کُن کتھ کٔرِتھ، یہِ گژھِ ہٮ۪کُن قدم تُلِتھ، یہِ گژھِ ہٮ۪کُن کٲنٛسہِ تہِ اِنسانس بُتھِس پٮ۪ٹھ جواب ؤنِتھ۔ اگر یہِ مسلہٕ چھُس، تیٚلہِ چھُس غٲرت منٛز، تیٚلہِ چھُس عزت منٛز۔ یہِ گژھِ نہٕ لوٗکن کھوژُن کینٛہہ، نہ گژھِ لوٗکن ہٕنٛدِس واہ واہس کُن گژھُن، نہ گژھِ لوٗکن ہٕنٛدِس مخالفتس کُن گژھُن۔ بہٕ دِمہٕ تۄہہِ مثال۔ امام خمینی فرانس پٮ۪ٹھ واپس یِتھ، پیرس پٮ۪ٹھ واپس یِتھ، بہشت زہراہس نِش رُکے، سۭتۍ چھُس حضرت آیت اللہ بہشتی تہِ۔ لچھِ بٔدۍ لُکھ چھِ دپان، امام خمینی زندہ باد، خمینی زندہ باد، لچھِ بٔدۍ لُکھ۔ آیت اللہ بہشتیَن ووٚن امام خمینیَس، آغا، کیٛاہ چھُو تۄہہِ باسان؟ لُکھ چھِ سٲری چٲنۍ درٕے کران، لُکھ چھِ سٲری ونان خمینی زندہ باد، تۄہہِ کیٛاہ چھُو باسان؟ تۄہہِ چھو پَے امام خمینیَن کیٛاہ ووٚنُس واپس؟ دوٚپُس، مےٚ چھُنہٕ اَمہِ سۭتۍ کِہیٖنۍ باسان، مےٚ چھُنہٕ کانٛہہ فرقٕے پٮ۪وان۔ یِم لچھِ بٔدۍ لُکھ چھِ وٕنکیٚنَس خمینی زندہ باد ونان، اگر وٕنی ییٚمے دم یِم سٲری لُکھ ونان خمینی مردہ باد، مےٚ پیٚیہِ نہٕ توتہِ فرقٕے کانٛہہ، کہِ بہٕ چھُسٕے نہٕ یِہِنٛدِ سۭتۍ، بہٕ چھُسٕے نہٕ یِہِنٛدِ سۭتۍ۔ بہٕ ییٚمہِ سٕنٛدِ سۭتۍ چھُس، مےٚ گژھِ سُہ رٲضۍ روزُن۔ مےٚ دِژ مشہوٗری تٔمۍ۔ أتھۍ وَنان بہادُری، شجاعت گٔے یِہوٚے۔ ییٚلہِ ژےٚ وٕچھُن چھُے کٔمِس نفرَس منٛز چھُ غٲرت، کٔمِس منٛز چھُنہٕ، وٕچھ سا شجاعت چھسا منٛز کِنہٕ نہ، بہادُری چھسا منٛز کِنہٕ نہ۔ بہادُری گٔے نہ وۄنۍ نیرِ تلوار ہٮ۪تھ، ڈنڈٕ ہٮ۪تھ لاینہِ لُکن، یہِ گٔے نہٕ بہادُری۔ بہادُری گوٚو أمِس منٛز أنٛدرٕ اکھ سُہ سپرِٹ آسُن، یہِ گژھِ نہٕ کھوژُن کٲنٛسہِ۔ یہِ گژھِ نہٕ کھوژُن کٲنٛسہِ۔ یتھ زمانس منٛز نہٕ ایرانس منٛز، شاہی ایرانس خلاف کانٛہہ زٮ۪و تہِ اوس ہٮ۪کان مٕژرٲوِتھ، تٔتھۍ زمانس منٛز اوس اکھ نفرا اکھ، روح اللہ خمینی، ییٚمۍ جایہِ جایہِ پرچار کوٚر شاہی ایرانس خلاف۔ سٲری لُکھ ٲسۍ دپان، أمِس ترٛاوو نہٕ وۄنۍ زندٕ کینٛہہ، أمِس مارن۔ ییٚمِس خۄداے ساتھ دی، تٔمِس چھِنہٕ دُنیہٕکۍ لُکھ ہٮ۪کان کِہیٖنۍ تہِ کٔرِتھ۔ وۄنۍ اگر سٲری دُنیہٕکۍ لُکھ سَمن، پتہٕ دَپن، أسۍ دِمو پھلٲنۍ نفرس عزت، یہِ بناوون، یہِ بناوون۔ اگر خۄدایَس دَپان، یہِ گژھِ نہٕ بَنُن کینٛہہ، تِم ہٮ۪کنَس نہٕ بنٲوِتھ۔ وۄنۍ اگر سٲری لُکھ یَژھن، پتہٕ دَپن، أسۍ والون کانٛہہ اِنسان، مۄلہٕ والون، عزت والوس، اگر خۄدایَن تٔمِس عزت آسہِ دیُتمُت، لُکھ ہٮ۪کن تٔمِس وٲلِتھ۔ آسمانِ امامتُک دوٚیِم آفتاب، سرکار حضرت امام حسن مجتبیٰ علیہ الصلوۃ والسلام۔ برونٛہہ کُن پکان پکان پننہِ سلامتی خٲطرٕ بیٛاکھ صلوات۔ حضرت امام حسن مجتبیٰ۔ بیٚیہِ پٔکِو برونٛہہ کُن بیٛاکھ صلوات، یِم پٔتۍ کِنۍ تِم پکن برونٛہہ کُن، برٛونٛہِم چھِ پٔکتھٕے۔ یپٲرۍ چھےٚ وُنہِ اکھ زٕ گیپہٕ یَلہٕ، ترٛٮ۪ن نفرن ہٕنٛز جاے چھِ ییٚتٮ۪ن، ؤلِو بِہِو۔ أکِس جایہِ چھِ مُسلمان سَمیمٕتۍ، یِم چھِ بِہِتھ، أتھۍ منٛز ژاو حضرت امام حسن مجتبیٰ علیہ الصلوۃ والسلام۔ سٲری مُسلمان ؤتھۍ تھوٚد، سٲری مُسلمان ؤتھۍ تھوٚد، سوائے ؤتھۍ نہٕ زٕ یہوٗدۍ عٲلِم چھِ دوٗرِ بِہِتھ، تِم ؤتھۍ نہٕ تھوٚد کینٛہہ، تِم ؤتھۍ نہٕ تھوٚد کینٛہہ۔ یُتھُے تِمن، چوٗنٛکہِ حسد اوس یہوٗدٮ۪ن گۄڈٕ پٮ۪ٹھَے مُسلمانن ہُنٛد، یُتھُے تِمو وُچھ سٲری لُکھ چھِ وۄتھان تھوٚد، یِم چھِ امام حسن مجتبیٰ علیہ الصلوۃ والسلامس عزت تکریم کران، یِمو ووٚن، دوٚپُکھ، "ان فیہ کبرا"، أمِس منٛز چھُ تکبر۔ وُچھ پکان کِتھ پٲٹھۍ چھُ، یہِ چھُ خۄش گژھان لُکھ گژھن تھوٚد وۄتھٕنۍ۔ أتی پھیوٗر امام حسن مجتبیٰ واپس، دوٚپنکھ، "لا، ان فیہ عزا"، یتھ چھِ ونان عزت۔ مےٚ کٔر نہٕ یِم مجبوٗر تھوٚد وۄتھنہٕ خٲطرٕ، یِم ؤتھۍ پانے مےٚ کُن وٕچھِتھ تھوٚد۔ عزت چھُنہٕ بائی فورس یِوان کرناونہٕ کِہیٖنۍ۔ أسۍ چھِ کُنہِ ساتہٕ وَنان، لُکھ گٔژھۍ مےٚ پَکٕنۍ کھوژِتھ، سۄ گوٚو نہٕ عزت، سۄ گٔیہِ ذلت، سۄ گٔیہِ زٔٹ۔ ییٚلہِ اِنسان یی پریشرس تل تھاونہٕ، ژٕ کر مےٚ عزت۔ عزتٕچ صفت چھِ ہیٚرِ وسان، عزت دار چھُ پانہٕ خۄداے۔ ان العزة للہ ولرسولہ وللمؤمنین۔ چھا ٹھیٖک؟ عزت کٔمۍ سٕنٛدِ خٲطرٕ چھُ؟ خۄداے سٕنٛدِ خٲطرٕ۔ تَمہِ پتہٕ چھُ تۄہہِ سُے عزت وسان بۄن، رسوٗل، پتہٕ مومنیٖنن ہٕنٛدِ خٲطرٕ۔ گوٚو، اَسہِ کَتہِ تَرِ فِکرِ کُس چھُ عزت دار؟ اسہِ کتہِ ترِ فکرِ کُس چھُ غٲرت مند؟ اسہِ کتہِ ترِ فکرِ کٔمِس چھُ أنٛدرۍ کِنۍ غٲرتٕچ تہٕ عزتٕچ صفت؟ فرماوان دپان، ییٚمِس منٛز بہادری منٛز، یُس نہٕ کھوژان آسہِ پیٖنتِس پٮ۪ٹھ کینٛہہ۔ توے فرمو امیر المومنینن علیہ السلامن، الشجاعة عز حاضر، بہادری چھےٚ بہترین عزت۔ اصلی عزت چھِ بہادری، بہادر روزُن، کھوژُن نہٕ، جُکُن نہٕ، تہٕ غٲرتس پٮ۪ٹھ نہٕ کمپرومائز ہرگز کِہیٖنۍ، ہرگز کِہیٖنۍ۔ قرآن مجید تہِ چھُنہ فرماوان، دپان، تِم لُکھ چھِ اصلی ایمان وٲلۍ، ان اللہ یحب الذین یقاتلون فی سبیلہ صفا کأنہم بنیان مرصوص۔ عزت دار گٔے تِم، مومن گٔے تِم، یِم خۄداے سٕنٛزِ وتہِ سیٖسہ پِلایہِ ہوئی دیوار کی طرح استادٕ، تمہِ دیوارٕکۍ پٲٹھۍ یتھ منٛز آسہِ آمُت سُہ مستحکم دیوار، بلند دیوار، دوٚر دیوار، دیوارٕکۍ پٲٹھۍ زن استاد، نہ جُکن، نہ پتھ ہٹن۔ عجیب چیٖزا گوٚو اوترٕ، ٹرمپس ہیوٚتُکھ دستخط MOUس پٮ۪ٹھ۔ منٛزباگ بریکٹس منٛز ونہٕ بہٕ یہِ کتھ۔ پتہٕ لوٚگ فرانسس منٛز اکھ پریس کانفرنسا اکھ، چونکہ تتِکۍ صحافی ما چھِ گودی میٖڈیہٕکۍ پٲٹھۍ بِکیمٕتۍ؟ نہ، تِمن چھُ وُنہِ أنٛدرٕ غٲرت زندے، ییٚتہِ چھُ غٲرت مۄکلیومُت۔ تتہِ ووت صحافی، کوٚرُن ٹرمپس سوال، دوٚپنس، اکھ وایس مین، یعنی اکھ عقل مند انسانن ووٚن کہ ایران اگر جنگس منٛز ہارناونہٕ یی تہِ، مگر نیگوسیشنز، بات چیتس منٛز یی نہٕ سُہ ہارناونہٕ زٕہٕنۍ تہِ۔ ٹرمپن رُکو، یہِ چھُ موجود نیٹس پٮ۪ٹھ۔ ٹرمپن کٔر ژھۄپہٕ، دوٚپُس، خبر یہِ کٔمۍ ووٚن، خبر یہِ کٔمۍ ووٚن، کٔمۍ ووٚن نہ ٹرمپن؟ خبر یہِ کُس چھُ اوسمُت یہِ عقل مند، ییٚمۍ یہِ کتھ چھِ ؤنمٕژ، کٔمۍ ووٚن؟ تۄہہِ چھُو پَے أمۍ کیٛاہ ووٚنُس واپس، أمۍ جرنلسٹن؟ أمۍ صحافین ووٚنُس، تٔمۍ نفرن حظ ووٚن یہِ پَرُس، پَرُس نہٕ کینٛہہ، پرٛٲرۍ 2024 منٛز، تٔمِس چھُ ناو مسٹر ڈونالڈ ٹرمپ۔ یہِ ژےٚ ووٚنُتھ، ژےٚ ووٚنُتھ۔ وۄنۍ چھُنہٕ ژےٚ پانس تہِ یاد مےٚ کیٛاہ کیٛاہ ووٚن۔ کھجُل گوٚو، ذلت، عزت روٗد تِمن یِمو خوٗن دیُت، عزت دیُت تِمن یِمو رتھ دیُت، یِمو جان، مال، شُرۍ، بچہِ، سورُے غٲرتس تہٕ عزتس پٮ۪ٹھ قربان کٔرۍ۔ ذلت آیہِ تِمن حصس یِم دُنیہٕکۍ ٹھیکہٕ در بنیمٕتۍ ٲسۍ۔ سیم چھےٚ کربلہٕچ، یہِ چھےٚ کربلہٕچ مثالٕے اصلی۔ کربلا چھُ آگُر عزتُک آگُر۔ آ، اگر یِم امہِ کھۄتہٕ تہِ نماز گُزار آسہن نا ایرٲنۍ، امہِ کھۄتہٕ تہِ قرآن خوان آسہن نا ایرٲنۍ، مگر کربلہُک سپرٹ آسہکھ نہٕ منٛز، نہ کینٛہہ لبہن نہٕ عزت، ہرگز لبہن نہٕ عزت۔ کیازِ کہِ قرآنٕچ کُنٛز کۄس چھےٚ؟ قرآن زن پرو، یہِ دی نہٕ عزت مےٚ کینٛہہ، یہِ دی نہٕ ہدایت مےٚ کینٛہہ، تیٖتِس کالس نہٕ، ییٖتِس کالس تَمِچ کُنٛز آسہِ، ییٖتِس کالس تَمیُک کوڈ آسہِ پاے۔ قرآنُک کوڈ چھو پاے کُس؟ فرماوان علامہ اقبال رحمت اللہ علیہ، رمزِ قرآن از حسین آموختیم۔ مےٚ ہیوٚچھ قرآنُک رمز، قرآنُک کوڈ چھُ ڈِکوڈ کران فقط فقط نامِ حضرت امام۔ زٕ خصلت ییٚمِس منٛز تہِ آسن، سُے چھُ غٲرت مند۔ زٕ خصلت ییٚمِس منٛز تہِ آسن، سُے چھُ عزت دار۔ گۄڈٕنِچ خصلت گٔے شجاعت، بہادری۔ امیر المومنینس منٛز کۭژاہ ٲس بہادری، کۭژاہ ٲس۔ ییٚلہِ ییٚمہِ وِزِ جنگ اکھ لوٚگ، نامور پہلوانا چھُ عمرو ابن عبد ود، یُس أمِس کٲشِر پٲٹھۍ ونان عبدِ اوٗد، عبدِ ود۔ چھا صحیح کتھ؟ عمرو، عین میم رے واو گوٚو عمرو، عین میم رے گوٚو عمر۔ أڑۍ چھِ پران اتھ عمرو، عمرو چھُنہٕ کانٛہہ ناوٕے۔ عین میم رے واو گوٚو عمرو، عین میم رے گوٚو عمر۔ یہِ چھُ عمرو، عین میم رے واو، عمرو، عمرو ابن عبد ود۔ ییٚلہِ وۄنۍ رسول کریٖمن صلی اللہ علیہ وآلہ وسلم ووٚن واریاہن ساتھین، یہِ چھُ بُتھِ یوٗتاہ بوٚڑ پہلوان، ؤتھِو نیٖرِو کانٛہہ جنگس، ؤتھِو نیٖرِو کانٛہہ برونٛہہ کُن۔ امہِ وِزِ تہِ پیوٚو تٔمِسٕے نیرُن یُس ہمیشہِ نیران اوس۔ میدانِ جنگُک شاہ سوار امیر کائنات درٛاو جنگس، یان جنگ کران کران پٔتۍ کِنۍ ووٚن تاریخی جملہٕ رسول اکرم۔ صلی اللہ علیہ وآلہ وسلمن کیٛاہ ووٚنُن؟ أمۍ سٕنٛز شجاعت وٕچھِتھ، یہِ بہادری وٕچھِتھ، کہِ بہادری چھےٚ پَے دِوان غٲرت مند کُس چھُ۔ علی سٕنٛز شجاعت، علی سٕنٛز بہادری وٕچھِتھ ووٚن رسول کریمن کیٛاہ مشہوٗر جملہٕ، برز الایمان کلہ الی الکفر کلہ۔ مےٚ وٕچھ آز کُلہِ ایمان درٛاو کُلہِ کُفرس مُقابلہٕ۔ رسول کریمو فرموو کہِ علی سٕنٛز ذاتٕے چھےٚ کُلہِ ایمان۔ حضرت علی چھُ سورُے ایمان، سورُے کُلہِ ایمان، اوٚڑ ایمان نہٕ کینٛہہ۔ پانہٕ چھُ یہِ کُلہِ ایمان، کُل، کُل۔ اوٚڑ ایمان چھُنہٕ مولا علی۔ علی علیہ الصلوۃ والسلام چھُے پانے کُلہِ ایمان۔ گوٚو زٕ صفت ییٚمِس منٛز آسن، سُہ چھُ غٲرت مند، سُے چھُ عزت دار۔ گۄڈٕنِچ صفت گٔے بہادری ہٕنٛز صفت، دوٚیِم صفت گٔے موتس گژھِ نہٕ سُہ کھۄژان آسُن۔ غٲرت مند کُس چھُ؟ یُس بہادُر تہِ آسہِ، موتس تہِ آسہِ نہٕ کھوژٲنی۔ جنگِ جمل چھُ، زٕ صفت چھےٚ یِوان، بہادُر تہِ آسہِ، موتس تہِ آسہِ نہٕ کھوژٲنی۔ جنگِ جمل چھُ، عمار یاسر کران روایت، ییٚلہِ اورٕ دُشمنن ہٕنٛدِ طرفہٕ تیٖرن پٮ۪ٹھ تیٖر ؤتھۍ، تیٖر باران گٔے، امیر المومنین علی ابن ابی طالب علیہ السلام ووٚن پننِس أکِس نیٚچوِس محمد بن حنفیس، وۄتھ سا، نیر سا جنگ کرنہِ یِمن خلاف۔ وٕچھِو، بہادری تہِ تہٕ موتس نہٕ کھوژُن، یِمے چھِ تِم زٕ صفت، یُس صفت انسان سٕنٛدِ عزتُک تہٕ غٲرتُک چھُ پَے دِوان۔ دوٚپُس، وۄتھ سا، نیر سا، گژھ سا، کر سا جنگ۔ محمد بن حنفیہ درٛاو جنگ کرنہِ، اورٕ ؤتھۍ تیٖرن تیٖر، محمد بن حنفیہ پھِر واپس۔ مولن دوٚپُس، نیر بیٚیہِ۔ درٛاو یورٕ جنگ کرنہِ، تیٖرن ہٕنٛدۍ تیٖر آے، محمد حنفیہ پھیُر واپس۔ عمار یاسر کران روایت علیہ السلام، حضرت عمار یاسر علیہ السلام فرماوان، دپان، مےٚ وُچھ علی سٕنٛز چشمہٕ گٔے سۄرخ، مولاہس کھٔژ شرارت، مولاہس کھوٚت جلال، مولاہس کھوٚت غصہٕ۔ مےٚ ووٚنمس، یا علی، یوٗتاہ غصہٕ کتھ پٮ۪ٹھ؟ محمد بن حنفیس پٮ۪ٹھ؟ دوٚپنم، نہ، دیٖنہِ خۄدایس پٮ۪ٹھ۔ یہِ سوٗز مےٚ دیٖنہٕ خٲطرٕ، یہِ کیٛازِ چھُ واپس پھیران؟ علی علیہ السلام کھوٚت گُرِس، ووٚن محمد بن حنفیس پننِس نیٚچوِس، دوٚپُس، میانہِ گوٚبرٕ، یہِ ہن چھے تٔرمٕژ ماجہِ ہٕنٛز، یہِ ہن چھے میٲنۍ اتٮ۪ن لاریمٕژ کہِ ژٕ چھُکھ میون فرزند، ژٕ چھُکھ علی المرتضیٰ سُنٛد فرزند، مگر موج چھے نہٕ فاطمۃ الزہرا۔ راتھ چہِ مجلسہِ منٛز ووٚن نا مےٚ، ییٚلہِ نکاح اوس حضرت امیر المومنینس کرُن، تٔمۍ ژھونٛڈ گۄڈٕ بہتریٖن گرٕ، سُہ گرٕ یُس پہلوان آسہِ، یِم بہادُر آسن، ہاں، یِہُنٛد چرچہٕ آسہِ عامس منٛز۔ پتہٕ درٛاو حضرت عقیل ژھانٛڈنہِ، یِم شریٖف تہِ آسن، پہلوان تہِ آسن، پتہٕ أنِن تَمے گرٕچ کوٗر، ییٚمہِ سۭتۍ نکاح کوٚر حیدرِ کرارن، ییٚمِس ناو پیوٚو پتہٕ ام البنین، ام البنین۔ راتھ چہِ مجلسہِ منٛز کوٚر مےٚ عرض۔ مگر محمد بن حنفیہ چھُ بیٚکِس ماجہِ ہُنٛد۔ چھا صحیح کتھ؟ مولاہن ووٚننس، ژٕ پھیرکھ نہٕ واپس کینٛہہ۔ ییٖتیٛاہ تیٖر وٕچھ وٕچھ پھیرکھ نہٕ واپس کینٛہہ۔ یہِ ہن چھے ژےٚ لاریمٕژ پننہِ دٮ۪دِ ہٕنٛز۔ سہلٕے چھُ، درٛاو علی پانے۔ عمار یاسرن ووٚنُس، مولا رُکِو وۄنۍ، یِتھ پٲٹھۍ مہٕ نیٖرِو۔ دوٚپنس، نہ، وٕنکٮ۪س چھُ ضروٗری نیرُن۔ عمار یاسر علیہ السلام کران روایت، تیٖتیٛاہ ؤتھۍ تیٖر۔ وٕچھِو، عزتٕچ تہٕ غٲرتٕچ علامت چھِ زٕے، بہادُری تہٕ موتس نہٕ کھوژُن۔ مولایہِ کائنات درٛاو صفن ہٕنٛدِ صف چیران، صفن ہٕنٛدِ صف چیران، صفن ہٕنٛدِ صف چیران۔ دپان عمار یاسر کران روایت، مےٚ وُچھ علی گوٚو اندر دُشمنن ہٕنٛدٮ۪ن صفن منٛز، مگر تیٖتیٛاہ ؤتھِس تیٖر، خوٗن چھُ زخمن پرٛیڈان۔ مےٚ دوٚپ وۄنۍ بس، وۄنۍ وٕچھون نہٕ علی حیدر کرار دوٚیمہِ لٹہِ وۄنۍ بُتھِ، یہِ چھُ ٲخری پڑاو۔ آز گژھِ مولا شہیٖد۔ جنگ کران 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 عمار یاسرن، بہٕ چھُس دوٗرِ وٕچھان، صرف چھُم تلوار ہُنٛد شور یِوان اَتھِ، صرف چھَنہٕ خوٗنہٕ چھِکھ کھسان آسمان، تیُتُے چھُم یِوان اَتھِ، بیٚیہِ چھُم نہٕ علی یِوان اَتھِ کینٛہہ۔ کینٛہہ کالٕے گوٚو علی آو واپس۔ علی المرتضیٰ آو واپس۔ مگر مےٚ وُچھ اکھ منظرا اکھ لہو لوہان، یۄس زِرہ امیر المومنینس علیہ السلامس لٲگِتھ ٲس آسان، تتھ زِرہس تیٖر آمٕتۍ، مگر اڑٮ۪ن جاین ٲس زِرہ پھسیمٕژ سیٖنس منٛز۔ سُہ شِشتٕروٗ آسان۔ اڑٮ۪ن جاین زِرہ پھسیمٕژ سیٖنس۔ جنگُک اصوٗل اوس، ییٚلہِ جنگی اورٕ واپس یی ہے، تٔمِس ٲسۍ آسان الگ پارٹی اکھ مرہم کرنہٕ خٲطرٕ۔ علی اوس وٲحد نفر یُس نہٕ جنگس دوران مرہم اوس پانس کرناوان کِہیٖنۍ۔ وۄنۍ اگر کانٛہہ جنگی خبر کوٗتاہ پہلوان تہِ آسہِ ہے، پتہٕ ییٚلہِ اورٕ واپس یی ہے، پتہٕ وٕچھہن زِرہ پھُٹمٕژ، امِچ یِم کھنجہِ ژامژٕ سیٖنس۔ گۄڈٕ اوس سُہ پانس زِرہ پٮ۪ٹھٕ یِم کھنجہِ سیٖنہٕ منٛز نٮ۪بر کڑناوان، پتہٕ اوس بیٚیہِ نیران جنگس۔ مولا گوٚو سُہ وٲحد نفر یُس نہٕ زِرہٕچ کھنجہِ تہِ اوس نٮ۪بر کڑناوٲنی جنگس دوران۔ عمار یاسر ونان، شجاعت علی سٕنٛز، بہادری علی مرتضیٰ سٕنٛز، تہٕ موتس نہ کھوژُن حیدر کرار سُنٛد۔ عمار یاسر فرماوان، مےٚ وُچھ امیر المومنین ییٚلہِ واپس آو، اتہِ وُچھُم خوٗنہٕ چھِکہٕ آسہٕ بُتھِس، زخمن خوٗن پشپان، زِرہٕچہِ کھنجہِ سیٖنس منٛز بنٛد گٔمژٕ، مگر جنگ کران کران ذوالفقار ۂج گٔمٕژ، تلوار ۂج گٔمٕژ، رتھ پشپان، منافقن ہُنٛد رتھ پشپان ذوالفقارس۔ عمار یاسر ونان، اتہِ ٲسۍ بدل قبیلہٕ وٲلۍ، تِمن ووٚن مےٚ، ترٛیش تھٲیزیو تیار۔ علی ییٚلہِ اورٕ یی، ترٛیش تھٲیزیو تیار۔ تِمو ترٛوو ترٛیشہِ منٛز ماچھ، دِتُکھ مولاہس۔ مولاہن ووٚن، رُکِو۔ ووٚتھ گُرِ پٮ۪ٹھ بۄن، کٔرٕن یہِ ذوالفقار کوٹھِس پٮ۪ٹھ سیوٚد۔ گُرِ پٮ۪ٹھ ووٚتھ بۄن، کٔرٕن ذوالفقار پننِس کوٹھِس پٮ۪ٹھ سیوٚد، کھوٚت بیٚیہِ واپس گُرِ، آیَس ترٛیش دِنہٕ۔ یانۍ مولاہن اَتٮ۪ن ترٛیش چیٚیہِ، جنگ چھُ چلان، تیٖر چھِ وسان، جنگِ جمل چھُ۔ یانۍ ترٛیش چیٚیَن، دوٚپُن، یہِ ماچھ چھُ کوہی ماچھ، یہِ چھُ فلٲنۍ گامُک ماچھ، یہِ چھُنہٕ شہرن ہُنٛد ماچھ، اَمیُک مَزٕ چھُ وَنان یہِ۔ دیُتنکھ ترٛیش، درٛاو بیٚیہِ جنگس۔ اَمہِ تَل کیٛاہ سَنیو تۄہہِ اَتھ؟ اگر اِنسانَس تھاوو ڈر برونٛہہ کَنہِ، دَپوس، وُنی مارنے، وُنی لگاونے گوٗلۍ، یا نیٚبرٕ کِنۍ بوزو أسۍ، ییٚتہِ گوٚو گیراو أنٛدۍ أنٛدۍ، خۄدا رٔچھِن گوٚو گیراو، اَسہِ ڈلان سارنٕے عناصر۔ وۄنۍ اگر اِنسانَس خوف آسہِ، کینٛہہ کینٛہہ گژھِ، پَتہٕ دِنَس میوٗٹھ غذا برونٛہہ کَنہِ، أمِس لَگہِ نہٕ اَتھ مَزٕ۔ مَزٕ کر چھِ زٮ۪و ٹرانسمِٹ کران دٮ۪ماغَس کُن؟ ییٚلہِ اِنسان سکوٗنَس منٛز آسہِ، ییٚلہِ اِنسانَس اطمینان آسہِ، تیٚلے وَنہِ، یَتھ چھُ مَزٕ، یَتھ چھُ نوٗن ژوٚر، یَتھ چھُ نوٗن ژوٚر۔ ییٚلہِ ٹٮ۪نشَن آسہِ زبردست، ییٚلہِ زبردست سٹرٛٮ۪س آسان چھُ، اِنسان چھُ نوٗن تہِ ہٮ۪کان سِنِس وٕچھِتھ۔ یہِ چھُ نفسیات اِنسان سٕنٛز۔ ییٚلہِ علی علیہ الصلوۃ والسلامس ییٖتیٛاہ تیٖر آمٕتۍ، ذوالفقار ۂج گٔمٕژ، منافقن ہُنٛد رتھ پرٛڈان، اورٕ آو واپس، ترٛیش آیَس دِنہٕ، دوٚپنکھ، یہِ چھُ پھلٲنۍ ماچھ، ہاں، یہِ چھُ ہُتہِ پٮ۪ٹھ اوٚنمُت، درٛاو بیٚیہِ واپس۔ گوٚو، جنگس درمیان تہِ چھُ تیوٗتاہ بہادُر، موتس چھُنہٕ کھوژان، بیٚیہِ چھس سکوٗنٕچ انتہا، زبردست سکوٗن چھُس، اطمینان چھُس، آرام چھُس۔ گوٚو، ییٚمِس تہِ اِنسانَس منٛز یِم زٕ خصلت آسَن، اَکھ آسہِ شُجاع، بہادُر آسہِ، بیٚیہِ آسہِ نہٕ موتَس کھوژان کینٛہہ، زٲنۍ زِ یِہوٚے چھُ غیرت مند، یِہوٚے چھُ عزت دار۔ امیر المومنینس ہدیہ اکھ صلوات ہا۔ شجاعت کا سمندر، شجاعت کا سمندر، حکمت کا اجالا ہے علی۔ محبت حق کا سب سے خوبصورت حوالہ ہے علی۔ جزاک اللہ۔ جب مشکلیں گھیر لیں اور رستے دھندلے ہو جائیں، کہ جب مشکلیں گھیر لیں اور رستے دھندلے ہو جائیں، علی کی سیرت یاد آئے تو حوصلے جگ جائیں۔ نعرہ حیدری، حیدری۔ ہدیہ محمد و آل محمد صلوات۔ بیاکھ صلوات ہا۔ بیاکھ صلوات ہا۔ بہادری، شجاعت، موتس نہ کھوژُن، یہِ چھُ اَسہِ پَے دِوان عزتُک تہٕ غٲرتُک۔ یِہوٚے چھُ پَے دِوان، عزت تہٕ غٲرت چھُ أتی سمجھس منٛز تران۔ ییٚلہِ أسۍ زیارتِ عاشورہ چھِنہ پران، زیارتِ عاشورہ چھِ زیارت اصلی۔ اصلی چھِ یہِ زیارت، السلام علیک یا ابا عبداللہ، السلام۔ منٛزٕ باگ چھُ اتھ دُعا کینٛہہ۔ منٛزٕ باگ، اللهم اجعل محياي ومماتي مماتا۔ بیٚیہِ چھُس بیٛاکھ دُعا، اللهم اجعلني عندك وجيها بالحسين عليه السلام۔ بیٚیہِ تہِ واریاہ واریاہ۔ زیارتِ عاشور چھےٚ زیارت، منٛزٕ باگ چھُس دُعا، بیٚیہِ چھِ اتھ تٲکیٖد واریاہ زیادٕ پرنٕچ، واریاہ زیادٕ۔ زیارتِ عاشورس منٛز تہِ چھُ عزتُک پیغام ژوٗرِ بِہِتھ۔ کربلا چھُ دِوٲنی اَسہِ عزتُک پیغام، عزتٕے ہیٚچھناوان۔ زیارتِ عاشورٕ کِس یَتھ جملس منٛز بہٕ پَرٕ، اَتھ منٛز تہِ چھُ عزت۔ وٕچھِو، دُعا کِتھ پٲٹھۍ چھِ أسۍ منٛگان زیارتِ عاشورس منٛز۔ دَپان چھِس، اللهم اجعلني عندك وجيها بالحسين۔ خدایا، مےٚ بناو وجیح امام حسین نہِ پاسہٕ۔ وجیح کیٛاہ گوٚو؟ وجیح چھُ درٛامُت وجہ منٛز۔ وجہ گوٚو بُتھ۔ وجہ اللہ چھِنہ ونان؟ وجہ گوٚو بُتھ۔ وجیح کیٛاہ گوٚو؟ وجیح گوٚو بُتھ دار، یعنی عزت دار۔ عزت ذلت چھِ بُتھسٕے۔ چھِنہ ونان بُتھسٕے؟ کُنہِ ساتہٕ اگر ذلت آسٮ۪س، تیٚلہِ جُکایہِ بُتھ۔ اگر عزت آسٮ۪س، بُتھ تھایہِ یَلہٕ۔ وجیح گوٚو، مےٚ تھاوناو بُتھ یَلَے، مےٚ بناو عزت دار۔ وجیح گوٚو عزت دار۔ زیارتِ عاشورس منٛز چھُ انسان خداے تعالیٰ ہس دعا کران، خدایا، مےٚ بناو عزت دار، اللهم اجعلني وجيها عندك، اللهم اجعلني عندك وجيها بالحسين عليه في الدنيا والآخرة۔ دُنیاہس منٛز تہِ دیٖزٮ۪م عزت، ٲخرتس منٛز تہِ دیٖزٮ۪م، کیازِ تتہِ تہِ گژھِ انسان عزت دارٕے آسُن۔ سُہ چھُ سُہ مقامہ اکھ، يوم يفر المرء من أخيه، ییٚمہِ دۄہ بوے ژَلہِ بٲیِس نِش دوٗر، تَتہِ نہ، تَتہِ قیامتس منٛز۔ مول ژَلہِ گوٚبرس نِش دوٗر، گوٚبُر ژَلہِ مٲلِس نِش دوٗر، تَتہِ گژھِ عزت میلُن۔ ییٚتہِ تہِ گوٚژھُم عزت، تَتہِ تہِ گوٚژھُم۔ اَمیُک مطلبٕے گوٚو، سید الشہداء سٕنٛدِس دامنس تھپھ کرنٕے چھُ ییٚتہِ تہِ عزت تہٕ توے چھُ انسان منٛگان، اللهم اجعلني وجيها بالحسين عليه۔ قرآنس منٛز تہِ چھُ وجیح آمُت دۄیہِ لٹہِ حضرت عیسیٰ سٕنٛدِ خٲطرٕ۔ إن الله يبشرك بكلمة منه اسمه المسيح عيسى ابن مريم وجيها في الدنيا والآخرة۔ مےٚ بنوو حضرت عیسیٰ پیغمبر، سُہ اوسُم بنوومُت عزت دار دُنیاہس منٛز تہِ، تہٕ حضرت موسیٰ سٕنٛدِ خٲطرٕ تہِ آو وننہٕ وجیح۔ کر؟ يا أيها الذين آمنوا لا تكونوا كالذين آذوا موسى فبرأه الله وكان عند الله وجيها۔ یا ایماندارو، تِمن ہی ما بٔنِو یِمو حضرت موسیٰ رنجنوو تہٕ بے عزت کوٚر، مگر یہِ اوسُس بٕے خۄداے، مےٚ اوس حضرت موسیٰ عزت دار تہٕ وجیح بنوومُت۔ أسۍ تہِ چھِ دعایہِ توسلس منٛز منٛگان، یا وجیہن، تتہِ تہِ چھُ وجیہی معنی، یا وجیہن عند اللہ، یا تُہۍ چھِو عزت دار خۄدایس نِش ٲسۍتھٕے، تُہۍ چھِو وجیہ خۄدایس نِش کم، اہلِ بیت۔ یا وجیہن عند اللہ، تُہۍ چھِو عزت دار خۄدایس نِش ٲسۍتھٕے۔ اشفع لنا، اَسہِ تہِ کٔرۍتو سُفٲرِش تُکنُے، عند اللہ، أسۍ تہِ بنہو عزت دارٕے۔ تُہۍ چھِو آلریڈی عزت دار ٲسۍتھٕے، اَسہِ کٔرۍتو سُفٲرِش، اَسہِ تہِ واتنٲیتو توٚتُے، تُہنٛدِسٕے دامنس تھپھ کٔرِتھ میلہِ عزت۔ گوٚو، عزت چھُ میلان دروازے اہلِ بیت پٮ۪ٹھَے۔ دُنیاہَس منٛز کٔر تحریٖک وژھ، داعش۔ داعش چھِنہ اسلٲمی تحریٖک، یِم ٲسۍ مُسلمانٕے، نٮ۪ماز تہِ ٲسۍ نہ پران، قرآن۔ طالبان، تکفیٖری، بیٚیہِ تہِ پتھ کالہِ وژھمژ واریاہ تحریٖک، سارے بے عزت۔ ؤنِو کیٛازِ؟ بے گۄناہن قتلِ عام، بچہِ مٲرِکھ، خواتیٖن مارِکھ، لُکھ مٲرِکھ۔ کیٛازِ؟ یِمن اوس دیٖن میلیومُت خبر کَمہِ دروازٕ پٮ۪ٹھ۔ یِمو اوس خبر کَمہِ دروازٕ پٮ۪ٹھ دیٖن اوٚنمُت۔ تِمن نِش چھُکھ دیٖن اوٚنمُت، پتہٕ لٲگۍ یِمو خۄدکش بمبٲری کرٕنۍ۔ پانہٕ تہِ ٲسۍ وٕڈان، لُکن تہِ ٲسۍ ماران۔ وٕڈان ٲسۍ، ییٚتی ٲسۍ وٕڈان۔ ختم، پیٖنتۍ ٲسۍ یِمن بدنن گژھان۔ یوٗتاہ کیٛاہ سپرٹا اوس یِمن آمُت دٮ۪ماغس منٛز برنہٕ، دپان عراقس منٛز کِنہٕ سیٖریاہس منٛز ٲسۍ یِم۔ وٕنکیٚس چھِنہ أڑۍ ونان، دپان ایرانن مٲرۍ خبر کۭتیاہ مُسلمان، کتہِ مٲرِن؟ کتھ جایہِ مٲرِن؟ تِم مٲرۍ نہٕ کُنہِ جایہِ مُسلمان۔ تٔمۍ مٲرۍ یِمے تکفیٖری۔ خدا کٔرِن رحمت قاسم سلیمانیَس، یُس عظیٖم مردس، ییٚمۍ تکفیٖری وُڈٲے، ییٚمۍ داعش ختم کٔر، زٔمیٖن بوس کٔر۔ تِمو مور بچہِ أکِس جایہِ سیٖریاہَس منٛز۔ روح چھےٚ لرزان یہِ بوٗزِتھ۔ لۄکُٹ بچہِ، زایہِ بچہِ مورُکھ، پتہٕ توٚلُکھ، دِتُکھ ماجہِ کھیوٚن۔ یہِ چھُ مشہوٗر کتھ، یہِ چھُ مشہوٗر کتھ۔ داعشس نِش آیہِ یِم چیٖز۔ مگر یِمے مذہبی ٲسۍ، یِمے اسلٲمی ٲسۍ، یِمے قرآن، یِم کیٛازِ ٲسۍ بے عزت؟ یِمو اوس نہٕ عزتٕکہِ دروازٕ تل دیٖن روٚٹمُت کینٛہہ۔ یِمو اوس نہٕ عزتٕکہِ دروازٕ تل دیٖن روٚٹمُت کینٛہہ۔ آ، یِم عزتٕکہِ دروازٕ تل دیٖن رٹن، صدیقہ طاہرہ فاطمۃ الزہرا سلام اللہ علیہا سٕنٛدِ دروازٕ پٮ۪ٹھ دیٖن رٹن، تِم چھِ عزت دار بنان۔ اکھ چھِ پانہٕ تہِ عزت دار، نہ چھُ جُکان، بیٚیہِ اگر مدِ مقابل سورُے دُنیا تہِ جنگ کرٮ۪کھ، توتہِ چھُ سُرخرو تہٕ عزت دار بٔنِتھ دُنیہکٮ۪ن فرعونن ذلیل تہٕ خوار کران۔ اکھ صلوات۔ ایک سے بڑھ کر ایک ذلیل۔ شہید کی جو موت ہے، وہ قوم کی حیات ہے۔ دونوں ہاتھ اوپر، دونوں ہاتھ اوپر۔ سٲری دیٖزیو جواب۔ هيهات منا الذلة۔ هيهات منا الذلة۔ هيهات منا الذلة۔ هيهات منا الذلة۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ، اسرائیل۔ مردہ باد، مردہ باد۔ امریکہ مردہ باد۔ اللہ اکبر۔ زندہ ہے خمینی۔ زندہ ہے۔ رہبر کی شکل میں۔ زندہ ہے۔ سب کے دلوں میں۔ زندہ ہے۔ بر محمد و آل محمد صلوات۔ توے چھُ بیٚکِس مومن سٕنٛدِ حرمتُک خیال، عزت بچاو، اتھ چھُ اسلام دِوان زبردست زور۔ یِتھ پٲٹھۍ نہٕ أکِس انسانس حق چھُ بیٛاکھ انسان مارنس، پنُن پان مارنس تہِ چھُس نہٕ حق۔ یِتھے پٲٹھۍ چھُنہٕ انسانس، یِتھ پٲٹھۍ نہٕ أمِس حق چھُ بیٛاکھ ذلیل کرنس، پنُن پان ذلیل کرنس تہِ چھُس نہٕ حق۔ نہ گژھِ پنُن پان ذلیل کرُن یہِ کٲنٛسہِ برونٛہہ کنہِ، نہ گژھِ بیٚکِس ذلیل۔ اتھ چھُ اہمیت واریاہ زیادٕ۔ دپان مومن سٕنٛز حرمت چھِ خانہ کعبہ کھۄتہٕ تھٔز۔ اگر زٕ آپشنز یِنَے دِنہٕ، دَپنَے ییٚمٮ۪ن چھُ خانہ کعبہ بچاوُن، یہِ گژھِ وُنی منہدم۔ یورٕ چھُ مومن أمۍ سُنٛد عزت بچاوُن۔ اسلام ونان کتھ چھِ ترجیح دِنۍ؟ مومن سٕنٛدِس عزتس، مومن سٕنٛدِس حرمتس۔ دپان اکہِ دۄہ چھُ رسول رحمت صلی اللہ علیہ وآلہ وسلمس برونٛہہ کنہِ کٔرٕکھ کٔمِس تانۍ سٕنٛز غٲبت۔ غٲبت نہٕ، دوٚپُکھ، ہے، فلٲنۍ نفر چھُ غلط، فلٲنۍ نفر چھُ خراب، تٔمِس پزِ ہے نہٕ یہِ کرُن، تٔمۍ کوٚر یہِ زیادتی، تٔمِس اوس نہٕ یِتھ پٲٹھۍ وننُے، تٔمِس اوس نہٕ یِتھ پٲٹھۍ۔ بیٛاکھ نفرا ووٚتھ تھوٚد، دوٚپنَس، یار، کیٛاہ چھُکھ ونان؟ کوٚرُن تٔمِس نفرٕ سُنٛد دِفاع۔ غلط ہا چھُ ونان، غلط بیٲنی نا گژھِ نہٕ کرٕنۍ۔ رسول رحمت صلی اللہ علیہ وآلہ وسلمس کھٔژ یہِ ادا پسند، دوٚپنس، ژےٚ بچووُتھ بیٚکہِ سُنٛد عزت، ژےٚ بچووُتھ بیٚکہِ سُنٛد ناموس۔ فرمونس، من رد عن عرض اخیہ کان لہ حجابا من النار، یُس پننِس مومن بٲے سٕنٛدِ غٲر حٲضری منٛز تٔمۍ سُنٛد دفاع بیٚکِس جایہِ کرِ، یہِ دفاعٕے بنہِ پگاہ جہنمٕکہِ نارٕ نِش آزٲدی ہُنٛد سبب أمِس انسانس۔ یِہوٚے بنہِ پگاہ عزت، بیٚیہِ جہنمہٕ نِش آزٲدی ہُنٛد سبب أمِس انسان سٕنٛدِ خٲطرٕ۔ گوٚو، عزت چھُ بوٚڑ سرمایہ اکھ، تہٕ یہِ سرمایہ چھُ کربلا ہیٚچھناوان۔ کربلا ہیٚچھناوان۔ نفرا ییٖتن بخدمت حضرت امام حسین۔ چونکہ مدینس منٛز اوس اکھ عادت اکھ، بعد از امیر المومنین، بعد از امام حسن مجتبیٰ، پتہٕ اگر کانٛہہ تہِ فقیٖرا یی ہے، تیٚلہِ سا مےٚ سا گوٚژھ کینٛژھا پریشٲنی چھم، سختی چھم، پتہٕ اوس أمِس یِوان وننہٕ، نیر گژھ پھلٲنۍ گرس، اتہِ امہِ گرٕ چھُنہٕ خٲلی نیران کٕہٕنۍ۔ کریٖم، مدیٖنُک کریٖم چھُ یِہوٚے حضرت امام حسین علیہ الصلوۃ والسلام۔ پتہٕ آو اکھ فقیٖر اکھ تہٕ ووت امام حسینس برٛاندس پٮ۪ٹھ۔ أمۍ لٲگۍ امام حسین علیہ السلام سٕنٛدِس مدحس منٛز شعر پرٕنۍ۔ امامن بوٗزۍ شعر، دوٚپُس، ٹھیٖک چھُ، وَن وۄنۍ کیٛاہ چھُے ژےٚ وَنُن۔ وَن بہٕ کِہیٖنۍ، یہِ ووٚننَس نہٕ وَن، دوٚپُس، وَن مہٕ وۄنۍ کِہیٖنۍ، مےٚ چھِ پَے ژےٚ کیٛاہ دٔلیٖل چھِ۔ وَنہٕ وۄنۍ کِہیٖنۍ۔ أنٛدرٕ کوٚڑُن قلم، بیٚیہِ یَتھ پٮ۪ٹھ لیکھنہٕ یِوان اوس تَتھ زمانَس منٛز، أسۍ وَنوس کاغذ وۄنۍ، تَمہِ دۄہ اوس نہٕ کاغذ وُنہِ گوٚمُت کینٛہہ۔ یَتھ پٮ۪ٹھ لیکھنہٕ یِوان اوس، دوٚپنَس، رَٹھ دِ لیکھِتھ، وَن مہٕ، لیکھِتھ دِ کیٛاہ چھُے ضوٚرَتھ۔ امام حسینس چھُ غلام یورٕ، مولا، یہِ کیٛاہ مطلب لیکھِتھ دِ؟ وۄنۍ دوٚپُس، یہِ مُمکِن چھُ وننس منٛز منٛدچھِ یہِ، أمۍ سُنٛد عزت نفس گژھِ پامال۔ بہٕ چھُس نہٕ یژھان أمِس غریٖب سُنٛد عزت تہِ گژھِ بۄن وسُن۔ ییٚلہِ أسۍ کُنہِ ساتہٕ چھِنہ یژھان کٲنٛسہِ دیُن، پتہٕ چھِس مِنت تھاوان، پتہٕ دپان چھِ، شُکریہ تہِ کوٚر نہٕ أمۍ، ووٚننم تہِ نہٕ برونٛہہ کنہِ کینٛہہ، توتہِ ونہِ ہیم پتہٕ برونٛہہ کنہِ کینٛہہ، ذلیل کیٛازِ گوم نہٕ، کھۄرن پٮ۪ٹھ کیٛازِ جُکیوم نہٕ، مِنت تھٲومس۔ أمِس دیُت مےٚ رۄپیہِ 100 أمِس فقیٖرس، أمِس پزِ أمِس فقیٖرس یِمن تلہٕ پتہٕ میانہِ مۄنہِ کرنہِ۔ یہِ چھُنہٕ دیٖن ونان، یہِ چھُنہٕ دیٖن ہیٚچھناوان۔ حضرت امام حسین علیہ الصلوۃ والسلام دوٚپُس، لیکھِتھ دِ، لیکھِتھ۔ وۄنۍ ووٚنُس غلامن، مولا کیٛازِ؟ دوٚپُن، یہِ ہا منٛدچھِ وننس۔ وۄنۍ لیکھِتھ دیُتنس، مولا ژاو اندر، امام حسین علیہ السلام ژاو اندر۔ اتہِ کٔڑۍ امام حسین علیہ الصلوۃ والسلامن 500 درہم۔ ہُمِس ٲس نہ، 1000 درہم۔ 1000 درہم۔ ہُمِس ٲس 500 ضوٚرتھ۔ امام حسین علیہ السلام ووٚن غلامس، دوٚپُس أمِس، دپ دروازس نیٚبرٕ کنہِ روز اِستاد۔ دروازس نیٚبرٕ کنہِ اِستاد، منٛزٕ باگ تھاو دروازٕ ہٕنٛز کھرٛپ یَلہٕ، اوٚڑُے تھاو دروازٕ یَلہٕ۔ امام حسین رٔٹۍ اتھس منٛز یِم پونٛسہٕ تہٕ کوٚرنس یِتھ پٲٹھۍ دروازٕ کِنۍ۔ پتہٕ دوٚپنس، "انی معذرۃ الیک، مےٚ دِزِ معٲفی، یہِ چھِ کمٕے، مےٚ چھِ یہِ کمٕے۔" غلامن ووٚننس، "مولا، یہِ کیٛاہ؟ یہِ کوٚڑتھن ژےٚ، گۄڈٕ اوٚنتھن اندر، دوٚپتھس، وۄنۍ دِ لیکھِتھ، وَن مےٚ وۄنۍ کِہیٖنۍ، ژٕ ما منٛدچھکھ، ژےٚ ما گژھی عزت نفس پامال؟" وۄنۍ دوٚپنس، وۄنۍ نیر دروازٕ نٮ۪بر۔ پتہٕ کٔڑٕتھ کھرٛپ یَلہٕ، اپٲرۍ بوٚرُتھ اَتھٕ، اپٲری پِلنوتھس۔ مولاہن دوٚپنس، یہِ گوٚژھ نہٕ منٛدچھُن میانہِ اَتھٕ رٹان رٹان، بِچور عزت دار، أمِس گژھِ عزت پامال۔ أسۍ چھِنہ کُنہِ ساتہٕ توٚملہٕ ترٛوڈٕ آسہِ کٲنٛسہِ دیُن، فوٹو، خاص کر یِم میریج کونسل چھِنہ خانٛدر کرناوان، تِمن آسان پاے اَمہِ برونٛہہ چھُ خانٛدر گوٚمُت یِمن، نکاح چھِ آمٕتۍ پرنہٕ، پتہٕ چھِکھ بیٚیہِ کران نکاح نَیہِ سرٕ۔ پتہٕ چھِ تَتہِ پیٖتِس پیٖتِس فوٹو تُلان، تِمن مہرِنٮ۪ن تہِ، تِمن مہرازن بِچارٮ۪ن تہِ۔ بہٕ چھُس پتہٕ دپان، تِم مہراز کِتھ پٲٹھۍ آسان گرِ نٮ۪بر نیران، ییٚلہِ تِہنٛدۍ فوٹو فیس بُک، اَوے مدتٕے کرُن چھُ، وۄنۍ کتھ چھُ یِمن فوٹو تُلُن؟ وۄنۍ کیٛازِ چھُ یِہُنٛد عزت نفس پامال؟ عزت چھُ بوٚڑ چیٖزا اکھ۔ امام حسین دوٚپ، خبر مےٚ تھٲو تَوے دروازٕ نیٚبرٕ کنی اِستاد، دِژمَس اَپٲری کھرٛپہِ کِنۍ، یہِ گوٚژھ نہٕ رٹان رٹان منٛدچھُن، یا نیٚبرٕ کنہِ پیٚیَس پتہٕ میٲنِس بُتھِس کُن نظر، پتہٕ ہیٚکہِ نہٕ مےٚ سۭتۍ أچھ مِلٲوِتھ۔ یہِ اوس اہلِ بیتن بیٚکہِ سٕنٛدِ عزتُک خیال۔ کیٛازِ اوسُکھ خیال؟ تِم ٲسۍ نہٕ پانہٕ عزت دار، تِمن اوس پانہٕ عزت، تَوے اوسُس بیٚکہِ سٕنٛدِ عزتُک خیال۔ یہِ اوس اہلِ بیتن خیال۔ گوٚو مدیٖنس منٛز اگر کٲنٛسہِ تہِ کانٛہہ تہِ سختی یی ہے، کانٛہہ تہِ مُشکِلا یی ہے، تِم ٲسۍ یِوان امام حسینس گرٕ۔ تَوے دپان امام حسین علیہ السلام کرِ پگاہ، ییٚتہِ تہِ چھُ وٕنکیٚس اَسہِ عزتھٕے دِوان، پگاہ کرِ ٲخرتس منٛز تہِ شفاعت، انشاءاللہ۔ خدایا واسطہٕ چھی سید الشہداء سٕنٛدِ بجرُک تہٕ تھزرُک، یتھ پُر نوٗر تہٕ بابرکت محفل تہٕ مجلس منٛز، ییٚتنَس ملٲیکن ہُنٛد نزوٗل چھُ آسان، بے شک چھُ ملٲیکن ہُنٛد نزوٗل ییٚتنَس، بے شک۔ واسطہٕ چھُ سید الشہداء سٕنٛدِ تھزرُک، یِم مےٚ ییٚتنَس التماس کران چھِ۔ خداوندا، یِہِنٛدۍ حاجات روا، مناجات مراد تھٲیزٮ۪کھ روا، معرفت تہٕ ایمان کرتکھ نصیب۔ بے اولاد چھُ مسلسل التماس کران۔ واسطہٕ چھُ اُمِ لیلیٰ سُنٛد، حضرت علی اکبر سٕنٛزِ ماجہِ ہُنٛد۔ خداوندا، یِم تہِ بے اولاد، اولاد دٲدِس منٛز مبتلا چھِ، یِمن تہِ ماجن کۄچھ خٲلی چھِ، اولاد دادِ ترسان چھِ، بحق اُمِ لیلیٰ و بحق خونِ مبارک حضرت علی اکبر، خداوندا، اولاد صالح کرتکھ نصیب، اولاد نرینہ کرتکھ عطا۔ خدایا، یِمن اولاد دِتمٕتۍ چھی، تِمن ہاو پننٮ۪ن پننٮ۪ن اولادن ہُنٛد بہار۔ خداوندا، اگر خطا کار أسۍ چھِ، اگر أسۍ گۄناہ گار چھِ، سانٮ۪ن گۄناہن تہِ کر ژٕ غفران۔ مدیٖنس منٛز ییٚلہِ تہِ کٲنٛسہِ سختی یی ہے، ییٚلہِ تہِ کٲنٛسہِ مُشکِلا یی ہے، سُہ اوس عزت دار سٕنٛدِس گرس کُن دوران۔ تٔمۍ عزت دارن ہوو کربلاہس منٛز تہِ عزت، زندگی ٲس عزت۔ یُس تہِ نفر اتھ گرس سۭتۍ تعلق تھایہِ، أمِس چھُ ییٚتہِ تہِ عزت تہٕ تتہِ تہِ عزت۔ کربلاہُک بوٚڑ پیغام چھُ عزت تہٕ غٲرت۔ بوٚڑ پیغام چھُ کربلاہُک عزت تہٕ غٲرت۔ مدیٖنس منٛز اگر کٲنٛسہِ وۄنۍ کانٛہہ کتھ آسہِ ہے بولٕنۍ، دِل اوسُس تنگ، پتہٕ دپہِ ہے، بہٕ گژھٕ امام حسینس علیہ السلامس نِش، مےٚ گژھِ دِل تنگی دوٗر گژھٕنۍ۔ اگر مدیٖنس منٛز کٲنٛسہِ لول یی ہے امیر المومنینس سُنٛد، سُہ اوس گژھان امام حسینس نِش۔ امام حسین روے اوس وٕچھان، تٔمِس اوس امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد لول۔ وۄنۍ اگر کٲنٛسہِ رسول خۄدا سُنٛد لول یی ہے، سُہ تہِ اوس گژھان امام حسین سٕنٛدِ نِش۔ اگر کٲنٛسہِ رسول رحمت سُنٛد لول یی ہے، سُہ تہِ اوس گژھان امام حسینُن گرٕ، تتہِ اوس تراوان امام حسینس أکِس فرزندس رویس نظر۔ کُس؟ سُہ اکھ فرزندہ اکھ، یُس نہٕ معموٗلی فرزند اوس امام حسینُن کینٛہہ۔ یہِ اوس نہٕ امام حسینُن معموٗلی فرزندہ کینٛہہ۔ أمِس مُتعلِق چھُ امام حسین علیہ السلام فرماوان، اشبہ الناس خلقا و خلقا۔ یہِ نیٚچوٗ اوس امام حسینس، ییٚمِس ناو اوس علی، علی اکبر۔ یہِ اوس خلقن تہِ رسول کریم سٕے ہیوٗ، پیغمبر صٲبس ہیوٗ۔ خلقن، یعنی بُتھ تہِ اوس تٔمۍ سٕے ہیوٗ، اخلاق تہِ ٲسِس تٔمۍ سٕے۔ رلان تہِ اوسُس روے، زن اگر پکہِ ہے نا کُنہِ جایہِ، پتہٕ ٲسۍ لُکھ دپان، ہیوٗ زن ہا رسول رحمت پکان، رسول رحمت پکان۔ اگر کُنہِ جایہِ دیوار اپارِ علی اکبر کتھ کرِ ہے، دیوار یپٲرۍ ٲسۍ ونان لُکھ، دپان اوس، خبر یہِ چھا قبرِ نٮ۪بر رسول رحمت درٛامُت؟ قبرِ نٮ۪بر چھا رسول رحمت درٛامُت؟ سُے چھا کتھ کران؟ ییٚلہِ ییٚلہِ امام حسینس پننِس بٔڈِ بابس رسول خۄداے سُنٛد لول یِوان اوس، سُہ اوس علی اکبرس ونان، علی اکبر تلا پکھ۔ پتہٕ اوسُس قدمن کُن نظر کران، رویس کُن نظر کران۔ دپان اوسُس، بابا، ژٕ کیازِ مےٚ پکناوان؟ ژٕ کیازِ مےٚ کتھ کرناوان؟ دپان اوس، ژےٚ کُن وٕچھتھٕے چھُم بٔڈِ باب سُنٛد لول۔ کُنہِ ساتہٕ آسہِ ہے امام حسین علیہ الصلوۃ والسلام ونہِ حض، علی اکبر قرآن پر، بہٕ بوزٕ ہا چون قرآن۔ علی اکبر اوس قرآن پران، بُکہٕ اوس اوٚش یِوان امام حسینس۔ دپان ٲسۍ، حسین، ودان کیازِ چھُو؟ دوٚپُس، مےٚ چھُ بٔڈِ باب یاد پٮ۪وان، بٔڈِ باب سُنٛد زمانہٕ یاد پٮ۪وان۔ مےٚ چھِ مدیٖنہٕ تِم گلی یاد پٮ۪وان، ییٚتٮ۪ن بہٕ گِنٛدان اوسُس لۄکچارس۔ بٔڈِ بابٕنۍ سۄ کۄچھ یاد پٮ۪وان، ییٚلہِ بٔڈِ باب للوان اوسُم لۄکچارس۔ ییٚمۍ نہٕ پیغمبر وٕچھمُتُے آسہِ ہا، دوٗر دوٗر علاقو پٮ۪ٹھ تِم ٲسۍ یِوان امام حسینن گرٕ، تراوان ٲسۍ نظر علی اکبر سٕنٛدِس رویس۔ کُنہِ ساتہٕ اگر روزِ جمعہ آسہِ، عجیٖب رٮ۪وایت، مےٚ ٲس نہٕ اَمہِ برونٛہہ یہِ رٮ۪وایت پٔرمٕژ۔ روزِ جمعہ دۄہ ٲسۍ لُکھ سمان امام حسینس نیٚبرٕ کنہِ دروازس، دپان ٲسۍ، اکھ رویا ہٲیِن علی اکبر اسہِ کُن۔ أسۍ تراوو نظر علی اکبر سٕنٛدِس رویس، أسۍ نیرو، آز چھُ جمعہ، اسہِ پیوٚو رسول رحمت یاد۔ مگر یِہوٚے اوس وجہ کہِ صبحِ عاشورہ امام حسینس اوس پنُن اکھ بٲنگۍ اکھ، تٔمِس اوس ناو حجاج ابن مسروق۔ امام حسین ووٚنُس، آز نہٕ پر ژٕ بانگ کینٛہہ، آز چھُ خصوٗصی بانگ علی اکبرس پر۔ صبحٕچ بانگ آیہِ پرنہٕ، علی اکبرٕنۍ بانگ گٔے، یہِ وٲژ کربلاہ کٮ۪ن کوٗنن کوٗنن۔ بیٖبہٕ درٛاے خٲمو منٛزٕ نٮ۪بر، دوٚپُکھ، واہ، یہِ بانگ بوزو نہٕ وۄنۍ زانٛہہ، وۄنۍ بوزو نہٕ یہِ بانگ زانٛہہ۔ در عالمِ معنیٰ خبر یہِ بانگ وٲژ مدیٖنہٕ تہِ، مدیٖنہٕ کٮ۪ن گٔلین۔ تتہِ درٛاے علی اکبرٕنۍ بٮ۪مار بیٚنہِ۔ ییٚلہِ تٔمۍ بانگ بوٗز، تتہِ زن وٲژ مدیٖنہ، یعنی در عالمِ معنیٰ، مگر کتہِ کربلا، کتہِ مدیٖنہ۔ مگر ونن وٲلۍ ونان، علماء لیکھان، زن وٲژ یہِ مدیٖنہٕ یہِ بانگ، کیازِ کہِ بیٚنٮ۪ن چھُ آسان باین سۭتۍ اکھ تعلقہ اکھ۔ پتہٕ اگر بوے ساسہٕ واد کِلوٗمیٖٹر دوٗر تہِ روزان آسہِ، اگر کانٛہہ تکلیٖفا بٲیِس یی، بیٚنہِ چھِ گژھان ییٚتہِ پریشان، بیٚنہِ چھِ گژھان حیران۔ دپان بیٚنہِ ییٚلہِ بوٗز، یہِ درٛایہِ مدیٖنہٕ اَمے وِزِ نٮ۪بر، گٔلین گٔلین چھےٚ پھیران۔ أکسٕے أکسٕے گرس گژھان، دپان چھُکھ، "تۄہہِ ما وُچھوٕ میون بوے اکبر؟ سُہ اوس وُنی بانگ پران، سُہ اوس وُنی اذان دِوان۔ علی اکبر ما وُچھوٕ کٲنٛسہِ؟" روزِ عاشورہ۔ حضرت علی اکبر آو امام حسینس نِش، دوٚپنس، "مولا، وۄنۍ دِ مےٚ اجازت، وۄنۍ نیرٕ بہٕ، وۄنۍ پکہٕ بہٕ میدان کُن۔" دپان چھُنہ، شبِ عاشورہ گٔے امام حسینس لشکرس گۄڈے زٕ حصہٕ۔ اکھ حصہٕ اوس انصارن ہُنٛد، بیٛاکھ حصہٕ اوس پننٮ۪ن باین ہُنٛد۔ یِم پنٕنۍ قبیلٕکۍ ٲسۍ، پنٕنۍ بٲے، تِم ٲسۍ دپان، گۄڈٕ گژھن نہٕ انصار شہید گژھٕنۍ کینٛہہ، گۄڈٕ گژھو أسۍ رتھ دِنۍ، پتہٕ گٔژھۍ واتٕنۍ دوستن پٮ۪ٹھ وٲرۍ۔ بیٛاکھ حصہ اوس انصارُن، تِم ٲسۍ دپان، نہ، یُتھ نہٕ پگاہ امام حسینٕنۍ بٲے تہٕ گبر گۄڈٕ شہید گژھن، أسۍ کُس بُتھ ہاوو رسول نازنینس پگاہ؟ گۄڈٕ گژھو أسۍ شہید گژھٕنۍ، پتہٕ گژھِ آنچہِ واتُن امام حسینن گبرن پٮ۪ٹھ۔ مگر امام حسین علیہ السلام ییٚلہِ صبح کھوٚل، تٔمۍ نہ کوٚڑ بایو منٛز کانٛہہ، نہ کوٚڑُن رشتہٕ دارو منٛز کانٛہہ، نہ کوٚڑُن انصارو منٛز کانٛہہ، تٔمۍ کوٚڑ گۄڈے علی اکبر شبہ پننہِ جگرُک میوٕ، کیازِ اولاد چھُ مٲلۍ سٕنٛز ستھ تہٕ وۄمید آسان۔ مگر امام حسین چھُ یِہوٚے وۄمید فدا کران کربلاہس منٛز۔ علی اکبر آس، "بابا، مےٚ دِ اجازت، بہٕ نیرٕ وۄنۍ۔" امام حسین دوٚپُس، "مےٚ چھُے نہٕ اجازت پرٛژھُن کینٛہہ، ژےٚ چھی ترٛٮ۪ن نفرن اجازت پرٛژھُن۔ یِم ترٛےٚ نفر کربلاہس منٛز موجود چھِ، اکھ چھے پنٕنۍ دٮ۪د اُمہِ لیلا، تٔمِس منٛگ اجازت۔ بیٚیہِ چھے پنُن بوے بیمارِ کربلا، تٔمِس منٛگ اجازت۔ بیٚیہِ چھے سۄ ہستیا اکھ، ییٚمۍ ژٕ لۄکچار پٮ۪ٹھ روٚچھمُت چھُکھ۔ ژےٚ ٲسی ونان ابنِ زینب، ژٕ چھُکھ زینبُن نیٚچوٗ، ژٕ کتہِ چھُکھ امام حسینُن فرزند؟ نیر اجازت منٛگ جناب زینبس۔" أکِس پۄپھِ چھُ آسان پننِس بٲیِس، پتہٕ چھِ أمِس بیٚنہِ آسان بابتھٕرسٕے پٮ۪ٹھ ناز۔ اگر بوے مَرِ تہِ دَپان، "نہ، وُنہِ چھُ مالِنہِ دیوار بُلند، مےٚ چھُ وُنہِ بابتھٕر زِندَے، مےٚ چھُ وُنہِ بابتھٕر زِندَے۔" حمید بن مسلم کران روایت، مےٚ وُچھ أکِس خۭمس منٛز ودنُک شور برپا۔ امہِ خۭمُک پردٕ اوس تھوٚد وۄتھان، واپس پٮ۪وان۔ زن اوس کُس تام ہٮ۪وان نیرُن، ٲسِس نہٕ نیرنہٕ دِوان کینٛہہ۔ یِم یِم تہِ امام حسینن رۄخصت کٔرۍ، یِم یِم تہِ امام حسینن رۄخصت کٔرۍ، زانٛہہ چھُنہٕ غش گوٚمُت امام حسینس۔ فقط اکہِ لٹہِ ییٚلہِ علی اکبر میدان کُن کوٚڑُن، غشس پیوٚو سید الشہداء۔ عزادارو، امام حسین گوٚو پوٚترٕ مول، أمِس گوٚو غش، خبر پوٚترٕ ماجہِ ہُنٛد حال کیٛاہ آسہِ۔ کیٛازِ اگر کُنہِ ساتہٕ بچہِ نیٚچوٗ ژیٖرۍ چھُ گرٕ یِوان، ماجن چھُ قرار راوان۔ یِم چھِ دروازسٕے پٮ۪ٹھ نظرٕ نظرٕ کران آسان، خبر وُنہِ آو نہٕ نیٚچوٗ۔ مگر سۄ موج زانہِ، ییٚمِس أچھن تل علی اکبر أچھو دوٗر درٛاو، خبر أمِس ماجہِ ہُنٛد دِلس کیٛاہ گُزریو۔ دپان، یانۍ علی اکبر مٲدان کُن درٛاو، رۄخصت کٔرِتھ، وصیت کٔرِتھ، وۄنۍ چھُ وارٕ وارٕ پکان، پٔتۍ کِنۍ باسیس پکنن ہٕنٛز، قدمن ہٕنٛز آواز۔ کُس تام چھُس پتہٕ پتہٕ پکان۔ علی اکبر پھیوٗر پوٚت، اتہِ وُچھُن پتہٕ پتہٕ امام حسین، بُڈٕ مول پتہٕ۔ بُڈٕ مول پتہٕ پتہٕ، جوان گوٚبُر برونٛہہ برونٛہہ۔ کیٛازِ حدیث چھُ، ملائکن آو وننہٕ، "ملائکو، تُہۍ کر چھِو ماتم کران؟ تُہۍ کر چھِو ودان؟" دوٚپنکھ، "أسۍ چھِ تَمہِ وِزِ ودان، ییٚمہِ وِزِ جوان گوٚبرٕ سٕنٛدِس تابوٗتس بُڈٕ مول آسہِ نکھ دِوان۔ جوان گوٚبرٕ سٕنٛدِس تابوٗتس بُڈٕ مول آسہِ نکھ دِوان۔" امام حسین بُڈٕ مول پتہٕ پتہٕ۔ علی اکبر آس واپس، دوٚپنس، "بابا، ژےٚ رۄخصت کوٚرتھم، پتہٕ پتہٕ کیٛازِ درٛاکھ وۄنۍ؟ وۄنۍ کیٛازِ درٛاکھ پتہٕ پتہٕ؟" امام حسین ووٚنُس، "گوٚبرا، اگر ژےٚ تہِ آسی کانٛہہ علی اکبرا، ژٕ تہِ صاحبِ اولادا آسہکھ، زانہکھ، پوٚتُر دگ چھےٚ نٮ۪ستر دِلس۔ زانہٕ پترٕ دۄہ کۭژاہ سنگیٖن چھےٚ۔ کہِ یہِ چھُ واریاہ بٔڑ دگا۔ دپان، اگر کٲنٛسہِ بُڈٕ مٲلِس جوان گوٚبُر مَرِ، دپان، یہِ چھُ زِندٕسٕے قبرِ اژان یہِ مول۔ خبر امام حسین کِتھ پٲٹھۍ روٗد اِستادٕ۔ علی اکبر چھُ میدانس منٛز جنگ کران، جناب سکینہ کران روایت۔ مےٚ وُچھ امام حسین خۭمہٕ بر پٮ۪ٹھ نظرٕے نظرٕے تھٲوِتھ میدانِ کربلا کُن۔ علی اکبر آو جنگ کران کران واپس۔ اکھ کتھا اکھ ؤنِن، ییٚمہِ سۭتۍ جگر ژھیوٚن امام حسینس۔ کۄس کتھ ؤنۍ علی اکبرن؟ دوٚپنس، بابا، امکانا چھا کینٛہہ؟ امکانا تریشہِ داما بنیا؟ تریشہِ دٲدۍ ژوٚٹنم جگر۔ امام حسین دوٚپُس، علی اکبر، واپس کیٛازِ آکھ؟ دوٚپنس، بابا، بہٕ بوزناوے دِلُک حال، بابا۔ تریشہِ دٲدۍ ژوٚٹنم جگر، تریشہِ داما بنیا؟ أکِس مٲلۍ سٕنٛدِ خٲطرٕ چھُ یہِ سٮ۪ٹھاہ سخت۔ ییٚلہِ أمِس نیٚچُو وَنہِ کانٛہہ چیٖز، مٲلِس آسہِ نہٕ سُہ چیٖز۔ یہِ گُزریو سٮ۪ٹھاہ قیامت امام حسینس۔ امام حسینن کیٛاہ کوٚرُس؟ گوٚبرا، وَلہٕ، وَلہٕ بہٕ ترٛاوَے زبان چٲنِس دہانس منٛز۔ امام حسینن یانۍ اَتھ خۄشِک دہانس منٛز پنٕنۍ خۄشِک زبان ترٛٲوٕن۔ علی اکبر ووٚنُس، بابا، چٲنۍ زبان چھِ زیادٕ خۄشِک۔ دوٚپنس، نیر گژھ، وۄنۍ کٔری رسول رحمت سیراب۔ علی اکبر درٛاو جنگن پٮ۪ٹھ جنگ کران، اکھ ملعوٗنہ چھُ زاگہِ بِہِتھ۔ دپان، أمۍ لوے گۄرزٕ علی اکبرس، نیزٕ تہِ، تیٖر تہِ، خنجر تہِ۔ علی اکبر چھُنہٕ گُرِ وٮ۪سران کینٛہہ، بلکہِ ذوالجناحس کیٛاہ کوٚرُن؟ ذوالجناح سٕنٛدِس ۂٹِس منٛز ترٛایَن نرِ زٕ۔ وارٕ وارٕ وٮ۪سریو علی اکبر۔ امام حسین بُڈٕ مول درٛاو، اکبر، میانہِ گوٚبرا، میانہِ گوٚبرا، میانہِ گوٚبرا، مےٚ وَن لر کتہِ ترٛٲوٕتھ؟ مےٚ چھِ أچھن گاش سوریومُت، مےٚ چھِنہٕ اَتھے یِوان۔ اَتہِ آیَس برٛونٛہہ کنہِ قدمن تل گٔیَس صدا، بابا، بہٕ چھُسے برٛونٛہہ کنہِ۔ امام حسین دوٚپُس، اکبر گوٚبریا، ژےٚ ہا اوسُے عادت، ییٚلہِ بہٕ ژےٚ برٛونٛہہ کُن یِمہٕ ہے، ژٕ اوسہَم دٔچھنہِ اَتھٕ سلام کران۔ او گوٚبرا، دٔچھُن اَتھٕ کتہِ چھُے؟ او دٔچھُن اَتھٕ کتہِ چھُے؟ دوٚپُس، بابا، اے تیٖر چھُم نا پیوست گوٚمُت سیٖنس منٛز۔ میانہِ بابہٕ، یہِ کڑہم نا پانے۔ خدایا، یہِ آسمان کیٛازِ چھُنہٕ چھلہِ چھلہِ پٮ۪وان؟ کِتھ پٲٹھۍ چھُ امام حسین علی اصغر نہِ سیٖنہٕ منٛزٕ تیٖر نٮ۪بر کڑان؟ امام حسین ترٛیشو ماجِس کٔرۍزیون خیال بٔلی کینٛہہ، یُس ییٚتنَس بِہِتھ چھُ، بس کینٛژن مِصرَن بِہِو۔ کیٛاہ اوس مظلوٗمِ کربلا سُنٛد ییٚمہِ ساتہٕ بوے تہٕ گوٚبر گٔے نیران۔ خالق گٔے اَکہِ اَکہِ نیران۔ صبر، صبر، بلاے۔ امام حسینٕنۍ پوٚترٕ دادیو میدان گٔے اَکہِ اَکہِ۔ بوے تہٕ گوٚبرو امام حسین۔ ژٕ ییٚلہِ نوبت تُہۍ ؤنۍ زِ شاد بس مرنس شاد۔